اَتھ گٔے گۄڈٕ وایِٹ، اَتھ گٔے گۄڈٕ سۄ وایِٹ سِکریٖن۔ اچھا۔ پَتہٕ گٔے بیٚیہِ یَلہٕ تہٕ وۄنۍ یہِ ایپلیکیشن وٕچھان چھُس، اَتھ آیہِ گۄڈٕنِچی مسیج۔ اَہَن حظ۔ ژےٚ ہسا ژھیٚنی 51,999 رۄپیہِ۔ Your account. آ۔ یُتھُے مےٚ کیٛاہ چھِ وَنان اَتھ نمبرَس کال کٔر، یِمو دوٚپُکھ، آ، ژےٚ گژھی سِم بنٛد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فاروق صٲب، مےٚ وَن تہٕ، ژےٚ سۭتۍ کِتھ پٲٹھۍ گوٚو یہِ واقعہ پیش؟ ژےٚ کھیٛانٲیِتھ یِم پونٛسہٕ، رۄپیَس 75 ساس کھیٚیے ژےٚ؟ آ، مےٚ وَن تہٕ ژٕ، ژےٚ سۭتۍ کیٛاہ واقعہ آو پیش تہٕ ییٚمہِ سۭتۍ ژےٚ یِم پونٛسہٕ کٔڑۍ ایکاوُنٛٹہٕ منٛز؟ مےٚ ٲس سِم اَکھ 2G۔ اچھا۔ مطلب، ییٚلہِ یہِ قٕصہٕ گوٚو، 10 دۄہ برونٛٹھ کٔر مےٚ کٲم، سۄ گٔے سِم بنٛد۔ اچھا۔ بہٕ اوسُس ووٗنٛتۍ پور کامہِ تہٕ اَتہِ ہسا ٲسۍ تِم کیٛاہ چھِ وَنان سِمہِ وٲلۍ، تِمو دوٚپ، دوٚپُکھ، یہِ ہسا چھِ 2G SIM. ژےٚ ہسا دِمو یَتھ 4G SIM. اچھا۔ یہِ ہسا چھُ لگ بگ سارنٕے سِمَن ہٕنٛدِ خٲطرٕ اَپڈیٹ کَرُن آدھار کارڈ۔ اچھا، بیٚیہِ چھا؟ منٛزٕ گٔے 10 دۄہ تہٕ مےٚ ہسا آیہِ سیم مسیج یِتھَے کٔنٮ۪تھ یَتھ جِیو سِمہِ۔ اچھا۔ مگر اَتھ کوٚر بۄنہٕ کَنہِ فون نمبر تہِ، یَتھ نمبرَس کٔرِو سا فون۔ آ، دٔپِن 3 گٲنٛٹَن منٛز کٔرِو سا اَتھ تُہۍ فون۔ اچھا۔ ژٕ کَتہِ اوسُکھ تَمہِ ساتہٕ؟ بہٕ اوسُس کامہِ پٮ۪ٹھٕے، آتھوار ٲس۔ اچھا۔ یُتھُے مےٚ کیٛاہ چھِ وَنان اَتھ نمبرَس کال کٔر، یِمو دوٚپُکھ، آ، ژےٚ گژھی سِم بنٛد۔ مےٚ دوٚپُس، وَلہٕ کینٛہہ چھُنہٕ پَرواے، وَلہٕ بہٕ گژھٕ نزدیٖکی کُنہِ شو روٗمَس پٮ۪ٹھ تہٕ بہٕ کَرناو یہِ جلدی اَپ گرٛیڈ۔ اچھا۔ دوٚپُکھ، نہ، کینٛہہ چھُنہٕ پَرواے، ژےٚ وَنو أسۍ ییٚتہِ تھَسٕے کیٛاہ چھُے کَرُن۔ دوٚپُکھ، وَن سا کیٛاہ چھُ کَرُن۔ یہِ چھُوا تُہۍ کٲشِر پٲٹھۍ کَران کَتھ کِنہٕ چھُو اُردو پٲٹھۍ کَران کَتھ؟ اُردو۔ اچھا، اچھا، اُردو پٲٹھۍ۔ ہِندی پٲٹھۍ۔ اچھا، اچھا، اچھا۔ دوٚپُکھ، گژھ سا پٕلے سٹورَس منٛز۔ بہٕ گوٚوُس پٕلے سٹورَس منٛز، دوٚپُکھ، اَتہِ کَر سا ژٕ سٔرٕچ ایپلیکیشن ٹیٖم ویور۔ ٹیٖم ویور، اچھا۔ مےٚ کٔر ایپلیکیشن ٹیٖم ویور سٔرٕچ تہٕ سۄ درٛایہِ ییٚتہِ۔ یُتھُے سۄ سٔرٕچ کٔر مےٚ، دوٚپُکھ، کر سا اِنسٹال۔ اچھا۔ اورٕ چھِ مگر کَتھ تہِ چَلان تٔمِس سۭتۍ۔ اچھا۔ یُتھُے سۄ اِنسٹال تہِ گٔے تہٕ دوٚپُکھ، کر سا یہِ اوپُن۔ مےٚ ییٚلہِ اوپُن کوٚر، اَتھ پٮ۪ٹھ کھوٚت اینٹر your name تہٕ بیٚیہِ فون نمبر۔ اچھا۔ یُس مےٚ فون نمبر اوس چلان چھُ۔ چلان، مطلب، پرٛزنٹَس منٛز۔ اچھا۔ مےٚ کٔر کٲم، مےٚ ییٚلہِ کیٛاہ چھِ وَنان، لیوٗکھ اَتھ منٛز پَنُن ناو تہٕ بیٚیہِ فون نمبر۔ مےٚ کیٛاہ چھِ پَتہ، یہِ چھِ سِمہِ خٲطرٕ ویرِفِکیشن۔ ویرِفِکیشن کران۔ اچھا۔ مےٚ ییٚلہِ اَتھ منٛز لیوٗکھ تہٕ دوٚپُکھ، کر سا یہِ اوکے۔ یُتھُے مےٚ اوکے کوٚر، فون گوٚو 4 مِنٹَن ہینٛگ۔ 4 مِنٹَن؟ 4 مِنٹَن گوٚو فون ہینٛگ۔ 4 مِنٹہِ بعد، مگر ہورٕ چھُ ہُہ کَتھ چھِ ہُمِس اَصٕل پٲٹھۍ گژھان، سُہ چھُ وَنان، یُتُے یوت گھبرانے کی کوئی ضرورت نہیں، آپ کا سم اپ گریڈ ہو رہا ہے۔ مگر ہورٕ چھُ پیاران۔ فون چھُنہٕ مگر ٹوٹلی کٲم کران کِہیٖنۍ۔ اچھا۔ مگر کَتھ چھِ گژھان؟ کَتھ چھِ گژھان۔ سو that means phone چھُنہٕ ہینٛگ گوٚمُت کینٛہہ۔ نہ، فون اوس نہٕ ٹوٹلی۔ چون فون آو ہینٛگ کرنہٕ، فون گوٚو نہٕ ہینٛگ کینٛہہ۔ آ۔ سُہ آو کرنہٕ ہینٛگ، سُہ آو کرنہٕ ہینٛگ۔ اَمہِ پَتہٕ کٔر مےٚ کٲم، 4 مِنٹہِ بعد گوٚو فون یَلہٕ۔ اَتھ گٔے گۄڈٕ وایِٹ، سُچ بنٛد کِنہٕ نہ؟ اَتھ گٔے گۄڈٕ سۄ وایِٹ سِکریٖن۔ اچھا۔ پَتہٕ گٔے بیٚیہِ یَلہٕ تہٕ وۄنۍ ایپلیکیشن وٕچھان چھُس، اَتھ آیہِ گۄڈٕنِچی مسیج۔ اہن۔ ژےٚ ہسا ژھیٚنی 51,999 رۄپیہِ۔ Your account. آ۔ ڈِلیٖٹِڈ۔ اَمہِ پَتہٕ آیہِ بیٛاکھ، اَمہِ پَتہٕ آیہِ دوٚیِم مسیج 2 سیکنڈ بعدٕے۔ 2 سیکنڈ بعد۔ 2 سیکنڈ بعدٕے آیہِ 60,000 کیٛاہ تامَتھ تہٕ ژےٚ کوٗتاہ اوسُے ایکاوُنٛٹَس منٛز؟ 63,000۔ اچھا، تِم مۄکلی ژےٚ 63,000۔ 70 رۄپیہِ تھٲے تِمو ٹوٹل۔ پَتہٕ کٔر مےٚ کٲم، پَتہٕ کوٚر مےٚ سۭتی أمِس فون۔ یَتھ آو سُچ آف۔ اَتھ آو سُچ آف۔ ژٕ کیٛاہ چھُکھ مےٚ باقین لٔڑکَن وَنان، اگر کانٛہہ فون یی؟ مسیج یی یا فون یی، تِمَن کیٛاہ چھُکھ ژٕ وَنان اَتھ بارَس منٛز؟ اَتھ بارَس منٛز چھُس بہٕ یی وَنان تِمَن کہِ گۄڈٕنٮ۪تھ کٔرِو ویرِفاے۔ ویرِفاے کٔرِو سا۔ بیٚیہِ گٔژھِو سیوٚد کسٹمر کور گٔژھِو، پانَس پٮ۪ٹھ گٔژھِو، تَتہِ کٔرِو معلوٗم KYC وغیرہ شغیرہ۔ KYC چھُنہٕ بیٚیہِ کِہیٖنۍ، ٹوٹلی آدھار کارڈ چھُنہٕ ٹوٹلی کُنہِ کُے چھُنہٕ دیُن۔ اچھا، دیُن چھُنہٕ کینٛہہ۔ فاروق صٲب، کِتھ کٔنۍ تۄہہِ کوٚرمُت؟ موبایل نمبر ہیٚکوا تُہۍ دِتھ، یُس اَسہِ موبایل نمبر اورٕ SMS منٛز آو تۄہہِ؟ آ، وَلہٕ کیٛازِ نہٕ، کیٛازِ دِیہِ نہٕ، ییٚمہِ سۭتۍ چھُ۔ تَتھ چھِنہٕ یِوان واریاہو نمبرٕ پٮ۪ٹھ نمبر۔ چھُ مےٚ گرِ سُہ فون۔ بہٕ چھُس دَپان، دَپ چھُ۔ آ، آ، موٗجوٗدٕے چھُ۔ اچھا، یہِ وَن تہٕ مےٚ فاروق صٲب اَکھ چیٖز، ژےٚ کَتہِ تام چھُ پوٚرمُت؟ مےٚ کیٛاہ سا چھُ کوٚرمُت ڈبل MA۔ مگر ژٕے پھَسیوکھ حظ۔ پَران چھُ اِگنووَس منٛز۔ اِگنووَس منٛز۔ مطلب، ژےٚ آوُے نہ سمجھ، مطلب، یَتھ اگر یہِ مےٚ دیُت بِذٲتی ہُمۍ سِم دھوکہٕ، یۄس زَن 2G SIM ٲس۔ اہن حظ۔ یۄس مےٚ ووٚن موٗدۍ پور کہِ یہِ ہسا گژھِ لگ بگ کیٛاہ چھِ وَنان پرٛٮ۪تھ کُنہِ سِمہِ۔ اہن حظ۔ تِمن ووٚن مےٚ تَمہِ ساتہٕ، مےٚ کٔرِو یَتھ جِیو سِم تہِ اَپ گرٛیڈ کٔرِو ییٚتہِ۔ تِمو دوٚپ، اَکے ساتہٕ چھُنہٕ ایٹ اے ٹایم گژھان دۄشوَے آدھار، دۄن سِمَن کھسہِ نہٕ اَکے لَٹہِ آدھار کارڈ کِہیٖنۍ۔ کینٛہہ۔ پَتہٕ ییٚلہِ 10 مِنَٹ، یہِ 10 دۄہ گٔے، 10 دۄہ بعد آیہِ مےٚ سیم مسیج، مگر اَتھ کھوٚت بۄنہٕ کَنہِ کسٹمر کِیَر نمبر۔ اچھا، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، ژےٚ کۭتِس کالَس ٲسٕتھ یہِ موٚزوٗرۍ کٔرمٕژ، کٔژَن رٮ۪تَن؟ یہِ کیٛاہ سا ٲس مےٚ لگ بگ کٔرمٕژ 3 ؤرِیَن۔ 3 ؤرِیَن؟ 3 ؤرِیَن۔ اَکھ اوسُکھ ژٕ شُرۍ پالان تہٕ بیٚیہِ اوسُکھ ژےٚ یہِ بَچاوان، بَچاوان پَتھ۔ بیٚیہِ اوسُکھ سیوِنٛگ کَران۔ وۄنۍ چھِ چٲنۍ گُزٲرِش یی کہِ باقٕے تہِ گٔژھۍ بَچٕنۍ۔ آ۔ ژٕ چھُکھ وۄنۍ یَژھان کہِ سارنٕے تام گژھِ یہِ مسیج واتٕنۍ؟ واتٕنۍ۔ دَپان لاڈر ژٕ سُہ نفر پیٚیہِ، ژٕ کیٛاہ کَرَکھ تٔمِس؟